یم سات حضرت ام البنین علیہ السلام سے تجویز گو مولاس یل کمرس مز ژاو حجرس مز ات وچھن حسنین کرسی پہ بہت دشوے برہ کن ام البنین گل ز گنڈس یہ کران یمن عرض اے رسول سندو فرزندو ین تہ شک گژھو بچھس تہ یور موج بنت آمز بلکہ بچھس تہ داے بنت ات گرس مز آمز داے بنت پتہ فرمون امیر المومنینس چونکہ امس ناو فاطمہ اصلی امس ناو فاطمہ فرمونس یا امیر المومنین مے شرط اخ یہ مے زندگی مز زہ ونک حسنین برہ کنتن فاطمہ تکیازِ یم سات میں فاطمہ ونک یمن پے پن موج فاطمہ زہرا یاد فاطمہ باسے ژے ونان ام البنین ام البنین گو واریہن اولادن ہنز موج عرض کرنس یا امیر المومنین مے چھُنہٕ اولاد تولد سپدیومت یہ لقب کت کن گژھِ مےٚ دپنس یا ام البنین ژےٚ دی پروردگار عالمین فرزند سُہ فرزند قیامس تانیتھ پٲدٕ گژھن وٲلۍ لوٗکھ ییٚلہِ تٔمۍ سُنٛد ناو آسان یِوان تِمن آسہِ سرجُ کار سُہ فرزند کری پروردگار عالمین گوٚو حضرت ابو الفضل عباس تہٕ امام حسین علیہ الصلوۃ والسلام برشان ابو الفضل عباس علیہ السلام یہ گئی